تہٕ قومس چھِ أسۍ اتھٕ تھوٚد تُلِتھ سلام پیش کران۔ پٔتمِس جمعہس اندر ییٚتھٮ۪نس کلپ بناونہٕ پتہٕ یُس اسہِ تیل ونُک بچہٕ اوس سالک ریاض، ییٚمِس بون میرو ٹرانسپلانٹ، یتھ تٔمِس 20 لچھ رۄپیہِ ٲسۍ قریباً خرچہٕ یِوان۔ اسہِ کٔر گُزٲرِش، اسہِ دوٚپ یتھ ہفتس اندر کٔرتو أمِس بچہٕ سٕنٛدِ خٲطرٕ پنُن صدقہٕ خیرات تہٕ پنُن نذرانہٕ پیش۔ قومن چھُ برابر یِمن رقم جمع دیُتمُت کٔرِتھ۔ اللہ تعالیٰ دِیِنو آفات و بلیاتو نِش نجات۔ تِمو کٔر گُزٲرِش، سانہِ طرفہٕ ؤنۍزیو وۄنۍ قومس، اتھ اکاونٹس منٛز ترٲوزیو نہٕ وۄنۍ کٕہٕنۍ رۄپے۔ یوٗتاہ اسہِ میڈیکلی چھُ مطلوب رقم، سُہ رقم گٔے أسۍ جمع کرنس اندر کامیاب۔ سانہِ طرفہٕ کٔرزیو قوم کٮ۪ن مردن، مستوراتن، جوانن، بزرگن، تاجرن، زمیندارن، نانگارن مبارک۔ اللہ تعالیٰ دِیِنو یِژھو آزمٲیشو نِش نجات۔ رب العالمین رٔچھنیو بٮ۪ماریو نِش، پننہِ شفا خانہٕ منٛز کٔرنیو شفا، پننہِ دوا خانہٕ منٛز سوٗزنیو دوا۔ رب العالمین کٔرنیو اتھ خرچاونس برکت عطا۔ رب العالمین کٔرنیو محبوب بندن اندر شمار۔ رب کٔرنیو پنُن قرب عطا۔ رب رٔچھنیو آفات و بلیاتو نِش، پننیو خزانو سۭتۍ کٔرنیو مالا مال۔